आदाब नाजरीन खबरन हुंद बुलेटिन हेत हाजिर दसलाब करो खास खबरों सत वजीर आला संदो अथो सयाहत महकमुक तो जम्मू कश्मीर केबल कॉर्पोरेशन हिंद कैलेंडर जारी नायब वजीर आला संद वन जमच जरी यूनिवर्सिटी हुंद खतचे मुआशी तरक्की मज अहम रोल कबैली तबकच पापरजोई खतर सरकार किस इरादस कबैली उमूरन हंदिस वजीर सुन फ्युर तो सयाहत महकमुक 7 दोहन हुंद वंद प्रोग्राम गुलमर्ग अंदर अंद खबर तफसील सान वजीर आला उमर अब्दुल्लाहन कर सिविल सेक्रेटरी जम सयाहत महकमुक तो जम्मू कश्मीर केबल कॉर्पोरेशन हिंद योस कैलेंडर जारी यमन कैलेंडरन पे जम्मू कश्मीर चे सयाहती जाय ते हावन आमच वजीर आलाहन मोन यम कैलेंडर वरी कन रेतन हज जानकारी देने अलावा जम्मू कश्मीर के कुदरती हुस्न तो सयाहती ढांचे अक्सी करान वजीर आलाहन कर सयाहती महकमच वेबसाइट ति जारी तो वोनुक ज मौजूद दौरस में ज्यादा खुद ज्यादा लुकन ताम वात खतर डिजिटल दुनिया सत जान लाजमी तमे वेबसाइट सत मिल सैलानियन तो सयाहती शोबे सत वाबस्त लुकन अक्सी जाय जानकारी वजीर आलाहन तुल गुलमर्ग तो सोनमर्ग मज सिकी कोर्सन ते 10 नए वजीर आला सुरेंद्र चौधरीन वोनमुत जम जरी यूनिवर्सिटी जम खतस मज लुकन हज जिंदगी मज तब्दीली अन्न सशियत फरोग दिनस मज अहम रोल अदा करान जरी यूनिवर्सिटी जम किस वाइस चांसलर सकिस मीटिंग दौरान वोन नए वजीर आलाहन कुमिन खतर शुरू करने आमच स्कीम गसन बेहतरीन तरीक अमलावन यन तमो कर कुमिलन खतर चलान स्कीमन नस्बत जानकारी हासिल तो सती करक यूनिवर्सिटी तरफ मुख्तलिफ शोबन मज तालिब इल्म दर्ज करनस नस्बत जानकारी हासिल कबैली मामलन हंद वजीर जावेद अहमद रानाहन कर श्रीनगर कश्मीर सूबे कन कबैली तबकन सरकर्द शहरियन सत मीटिंग यथ मज कबैली तबक फनकार कलमकार शायर तो समाजी कारकुन शामिल वजीरन वोन यह बैठक बुलावनुक मकसद कबैली तबकन हज खुशहाली तो तरक्की खतर प्लेटफार्म तैयार कर तमो वोन मुख्तलिफ गुजर बकरवाल हॉस्टलन हंदिस बुनियादी ढांचस मज यह वुजार कर युथ जन हॉस्टलन मज गुजर तो बकरवाल तबकन लुकन हंद खतर मजीद सहूलत आयतन रोजित हेकन जम्मू कश्मीर वक्फ बोर्ड ची चेयरपर्सन दरख्शां अंदराबी तुला सरारी शरीफ मॉडल वक्फ स्कूल किस नविस पोहरस तो इम्तिहानी हालस 10 तमो वोन अत मौके पे अकिस तकरीब दौरान वक्फ बोर्डन कर पतमन 3 वरियन दौरान अलमदार सदिस आस्थानस शेरपर कर खतर वारिया कामि तो अत आस्थानस आय नव अनमान जीनत दिन तमो हेच अत कैंचन जारी प्रोजेक्टन ते साम मुतहरिक हुक्मरानी तो वक्तस पे अमल आवरी प्लेटफार्म प्रगति जम्मू कश्मीर मज बड़ प्रोजेक्ट मुकम्मल करनस मज अहम किरदार अदा कर आमुत रात दित चीफ सेक्रेटरी अकिस प्रेस कॉन्फ्रेंस दौरान प्रगति नस्बत तफसील तो वोनुक जमे प्रोग्राम तरक्की प्रोजेक्टन मज वुच आमज तो निगरानी हुंद निज़ाम मजबूत सपदमुत प्रगति डिजिटल प्लेटफार्म फायदे बयान करान वोन रामबन सबक डिप्टी कमिश्नर मसरतुल इस्लामन कौमी सड़कें तो बड़न प्रोजेक्टन मज वुच यनस मज प्रगति हुंद अहम रोल रोदमुत। ये एक रेवोल्यूशनरी स्टेप था डिजिटल रिव्यू में ऑफ द मेजर इंफ्रास्ट्रक्चर प्रोजेक्ट्स बाय द ऑनरेबल प्राइम मिनिस्टर ऑफ द कंट्री एज डीसी रामबन प्रगति में हमारे भी कुछ इंफ्रास्ट्रक्चर प्रोजेक्ट्स का डायरेक्ट रिव्यू होता था बाय द ऑनरेबल प्राइम मिनिस्टर जिसमें सबसे इम्पोर्टेंट प्रोजेक्ट जो 4 लेनिंग ऑफ नेशनल हाईवे अथॉरिटी ऑफ इंडिया का प्रोजेक्ट था जो हमारे रामबन में नाशरी से लेकर रामबन बानीहाल तक का 66 किलोमीटर्स का बड़ा ट्रेचरस प्रोबेबली द मोस्ट ट्रेचरस ऑफ ऑल स्ट्रेचेस इन द एंटायर कंट्री उसमें मेजर काम हुए। मुझे ये बहुत खुशी है आपके साथ शेयर करते हुए कि उसमें मोर देन 8.6 किलोमीटर लॉन्ग जो नवयुगा बानीहाल टनल है वो कंप्लीट हुआ विच बाईपास दी वेरी चैलेंजिंग जवाहर टनल। उसके अलावा मेजर इंटरवेंशंस हुई बाईपासिंग द पंथ्याल स्ट्रेच एंड आल्सो दी कुनफर टनल जिसने मेजर एक नाशरी वाले सेक्टर में जो ट्रैफिक को बाईपास किया और ट्रैफिक को स्मूथ किया। उसके अलावा जो दूसरा मेजर इंफ्रास्ट्रक्चर प्रोजेक्ट जो था वो यूएसबीआरएल का जो 111 किलोमीटर्स का स्ट्रेच था फ्रॉम बानीहाल टू कटरा जिसका 53 किलोमीटर का माउंटेनियस स्ट्रेच जो था वो रामबन में भी था। इसमें भी हमने देखा कि किस तरीके से ऑनरेबल प्राइम मिनिस्टर ने इसका रिव्यू लिया थ्रू दिस वंडरफुल डिजिटल गवर्नेंस मेथड। प्रगति हैज सेट
benchmark standards in monitoring projects at the highest level. اور اس پرگتی مانیٹرنگ کی وجہ سے ہی یہ میجر پروجیکٹس جو ہمارے جموں کشمیر کی یوٹی میں جو ہے وہ بنے. باقی خبروں برو کمرشل بریک. اب کی سردیوں میں سب سیٹ رہے گا. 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 خیبر او پی سی گریڈ 53 سردیوں میں بھی مضبوطی سے سیٹ ہو جائے تو اب کے سردیوں میں مکان، دکان، ڈیم سب سیٹ رہیں گے. خیبر سیمنٹ دل سے بناؤ. ون باقی خبر. دہلی ورمل اکس نوجوان سن لاش مشکوک حالت مز تلنے آمت. پولیسن کیس رجسٹر کر تحقیقات شروع کورمت تو لاش پوسٹ مارٹم کرنے پتہ وارثن حوالہ کرنے آمت. ات دوران ٹنگ مرگہ اکہ ہوٹل مز کولگام کس اکس نوجوان سن لاش مشکوک حالت مز لبنہ آمت. قانونی لوازمات پور کرنے پتہ یہ لاش تہ وارثن حوالہ کرنے آمت تو پولیسن ات سلسلس مز تہ اخ کیس درج کورمت. جموں کشمیر کے سابق وزیر اعلیٰ مرحوم غلام محمد شاہ سنز برسی پہ آئی چھژبل سری نگر اخ تقریب مناونہ. ات موقع پہ کور عوامی نیشنل کانفرنس کے لیڈرو تو کارکنوں مرحوم لیڈرس خراج عقیدت پیش تو وونک مرحوم لیڈر دور اندیش تو تمو کر جموں کشمیر کن لکن ہز پاپر جائی باپت بیلوس کم. ات دوران آئی تہندس مقبرس پہ فاتح خانی کرنے تو مقبرس پہ آئی پوش تراؤنہ. جموں کشمیر کس بیس سابق وزیر اعلیٰ مفتی محمد سعید سنز برسی پہ تہ آو آز پی ڈی پی طرف سری نگر پارٹی دفترس پہ خون عطی دن کیمپ لاگنے. یتھ دوران پارٹی ورکرو تو رضاکارو پن خون عطی دت مرحوم لیڈرس خراج عقیدت پیش کور. سرکار زنانن ہند مسلہ انزراونہ باپت سنجیدگی تو سرگرمی سان کام کران. جموں کشمیر زنانہ با اختیار بناونہ باپت نیشنل کانفرنس ہمیشہ پہ کام کران آمز. یمن کتھن ہز باوت آئی پارٹی دفترس پہ زنانہ ونگ ہندس اکس اجلاس دوران ون یتھ مز پارٹی ہزو زنانہ لیڈرو شرکت کرت تقریر کر. جنتا دل یونائٹڈ طرف سری نگر ممبر شپ مہم شروع کرنا آمت. پارٹی ہندو عہدیدارو وونمت زِ تم ات مہم دوران سماج کن مختلف طبقن ہندین لکن سمکھان تو پارٹی مضبوط بنانے خاطر ممبر شپ حاصل کران. بس کرایہ مز ہرر کرنے آمت. ات سلسلس مز صرف افواہ پھیلاونہ آمت. ہند ریجنل ٹرانسپورٹ افسرن نینوان پہ وونمت زِ بس کرایہ مز ہرر کرنے آمت بلکہ آئی ات سلسلس مز بے بنیاد افواہ پھیلاونہ. تمو وون 2021 پہ بس کرایہ مز کانٛہہ تہِ تبدیلی کرنے آمت. لاسٹ میٹنگ ہوئی تھی اس میں ہم نے سارے ٹرانسپورٹر جو امپورٹنٹ سٹیک ہولڈرس ہیں ان سب کو بلایا تھا اینڈ الٹیمیٹلی اٹ واز ڈیسائیڈڈ کہ X% ہم انکریز کرنے کا پرپوزل اپنی ریکمنڈیشن جو ہے وہ سبمٹ کریں گے گورنمنٹ کو. پرپوزل از ود دا گورنمنٹ. ونس وہ اپروو کر دیں گے پرپوزل کو دین اٹ ول بی ایشوڈ ایز این آرڈر ایز اے نوٹیفیکیشن اور وہ ریٹس پھر سارے جو بھی ٹرانسپورٹرس ہیں یا ان کے اسٹیک ہولڈرس ہیں ڈرائیورس پیسنجر سب کو پتہ چلے گی اور اس پہ امپلیمنٹیشن ہو جائے گی. ٹرانسپورٹرس ڈرائیورس کو میری طرف سے ایڈوائس ہے کہ ابھی وہ جلد بازی نہ کریں. اٹس ابھی ریکمنڈیشنز گورنمنٹ کو سبمٹ ہوئی ہیں. ونس یہ اپروو ہو جائیں گی گورنمنٹ سے پھر ان کے لیے بالکل جائز ہے کہ وہ ریٹس کو انہانس کرے اس ریٹ کے حساب سے جو گورنمنٹ ڈیسائیڈ کرے. پیسنجرس کے لیے میری ریکویسٹ ہے کہ جب بھی ان کو کوئی اس ضمن میں کوئی دشواری پیش آئے یا ان کو کوئی شکایت ہو یا ان کو اوور چارجنگ کہیں سے بھی ہو دے کین ٹیکسٹ می آن 9622002432 یا آڈیو نوٹ بھی اس پر وہ واٹس ایپ نمبر ہے اس پہ بھیج سکتے ہیں تاکہ اس ڈرائیور یا اس گاڑی کے خلاف ہم کارروائی کر سکیں جس کے خلاف کوئی شکایت ہم ریسیو کرتے ہیں. وولر جھیلس مز آز کل جانورن ہند چرگش. دنیا کے مختلف ملکوں پہ پچھن وولرس مز آمد یم کن امچ جھیلک حسن بڑیومت. پچھن مختلف عالین مز ڈیرہ ترٲوِتھ تو کافی تعداد مز سالن وولرک نظارہ وچھنے باپت اور گژھان. بنڈپورک ضلع انتظامیہ تو وولر کنزرویشن اینڈ مینجمنٹ اتھارٹی طرف یمن جانورن رٲچھ کرنے خاطر خاطر خواہ انتظام کرنے آمت.
گلمرگ مز ووت 7 دہن ہند وندک پروگرام اند امیک سانز سیاحت محکمن کورمت ات موقع پہ سپز اخ تقریب یتھ دوران وند کھیلن مز شرکت کرن والن تمن کھلاڑین مز ینامہ بٲگراونہٕ آیہِ یمو 7 دہن ہندین پروگرامن دوران جان کارکردگی ہٲو سری نگرک ٹریفک پولیسن کر آز سری نگر کس ڈاؤن ٹاؤن علاقس مز ٹریفک قونون ہز خلاف ورزی کرن والن ڈرائیورن غلط آئی گاڑی پارک کرنس تو دکانن نیبر کن سڑکہ ہندین فٹ پاتھن پہ سامان تھاون والن دکاندارن خلاف کاروائی ٹریفک محکمک SSP ین وون ات موقع پہ گاڑی والن دکاندارن تو چھاپر فروشن پزِ نہٕ غیر قانونی طریقہ پنن کاربار کرن بلکہ گژھن تم قانونی حدن مز روزت پنن کام کار جاری تھاون تمو وون سڑکن ست فٹ پاتھ صرف پیدل پکن والن ہند خاطر بناونہٕ آمت تو فٹ پاتھن پہ گژھِ نہٕ ناجائز قبضہ کرنے یون تمو وون زِ فٹ پاتھن پہ ییٚلہِ ناجائز قبضہ کرنے یوان چھُ پیدل پکن وٲلۍ کپٲرۍ پکن تو سڑکن پہ چھُ حٲدثن ہُنٛد خطرٕ روزان اننت ناگٕکۍ موٹر ویہکلز ڈپارٹمنٹن کوٚر ویجبرارِ جسمٲنی لحاظ خاص شُرٮ۪ن ہٕنٛدِ باپتھ اکھ خصوٗصی پروگرام یتھ دوران سڑک سرکشا جیون رکشا عنوانس تحت حٲدثو نِش بچنہٕ خٲطرٕ اقدامن نسبت زانکٲری دِنہٕ آیہِ ARTO اننت ناگ تو دوٚیمہِ عہدٕدارو دِژ شُرٮ۪ن عنوانس نسبت تو روڈ سیفٹی ریتس نسبت زانکٲری تو ووٚنُکھ زِ سڑک حٲدثو نِش بچنہٕ خٲطرٕ چھِ ٹریفک قونوٗنن پٮ۪ٹھ عمل کرٕنۍ ضروٗری عوٲمی جاین پٮ۪ٹھ سگریٹ نوشی خلاف مہمہِ تحت کوٚر کۄلگامِکۍ پُلسن آز قصبس منٛز ننہِ وانہٕ سگریٹ چٮ۪نہٕ والٮ۪ن نفرن جُرمانہٕ اتھ موقعس پٮ۪ٹھ لُکھ سگریٹ چٮ۪نہٕ کٮ۪ن مُضِر اثراتن متعلق زٲنیاب کران کوٚر پُلسن تٲکیٖد زِ تِم گژھن عوٲمی جاین سگریٹ یا تموک چٮ۪نہٕ نِش پرہیز کرٕنۍ تہٕ صحتس رٲچھ کرٕنۍ لیتر پُلوامہِ کوٚر پُلسن چیکنگ دوران اکہِ ٹرکہِ منٛز 263 گرام ہیروئن برآمد ییٚمیُک قۭمت بین الاقوٲمی بازرس منٛز لچھِ بوٚد رۄپیہِ وننہٕ یِوان چھُ اتھ موقعس پٮ۪ٹھ آو ٹرک ڈرائیور گرفتار کرنہٕ تہٕ ٹرک تہِ آیہِ ضبط کرنہٕ پُلسن کوٚر اتھ سلسلس منٛز کیس درج تہٕ تحقیقات چھُ چلان بلبل باغ برزُل سری نگر گوٚو آز شامس اکہِ کباڑ خانہٕ منٛز نار ظٲہر ییٚمۍ وٕچھنی نزدیٖکی ڈانچن ژھٹھ کٔڑِتھ نِیہِ فایر سروس عملن یوٚدوے نار قوبوٗ کوٚر تاہم چھِ اتھ نارٕ وٲرِداتس منٛز کنڈم گاڑِ تہٕ دوٚیِم سازو سامان تباہ سپُدمُت مغل روڈ چھُ تازٕ شیٖن پٮ۪نہٕ کِنۍ بنٛد سپُدمُت بیٚیہِ حٲکمو چھُ ووٚنمُت زِ مغل روڈس پٮ۪ٹھ چھُ 4 آنچہِ شیٖن جمع تہٕ سڑک یِنس گژھنس قٲبِل بناونہٕ باپتھ چھُ سڑکہِ پٮ۪ٹھ شیٖن تُلنٕچ کٲم جٲری حٲکمو چھُ ووٚنمُت زِ نوین حُکمن تام روزِ مغل روڈ بنٛد جموں کشمیرس منٛز روٗد آز خۄشگوار موسم تہٕ کٔشیٖرِ منٛز اوس دۄہلہِ نوٚن تاپھ موسمیات محکمچہِ پیشن گوئی مُطٲبق روزِ 20 جنوری تام ہۄکھٕ دوٚر یوٚدوے زن اتھ دوران اوٚبرٕ نب تہِ روٗزِتھ ہیٚکہِ 2 جنوری تام ہیٚکہِ کٔشیٖرِ منٛز درجے حرارتس منٛز کمی تہِ یِتھ ییٚلہِ زن جوٚمہِ کٮ۪ن مٲدٲنی علاقن منٛز وُنل روزنُک اِمکان چھُ سری نگر اوس آز دۄہُک زیادٕ کھۄتہٕ زیادٕ درجے حرارت 10 ڈگری سیلسیس ییٚلہِ زن رٲژ ہُنٛد کم کھۄتہٕ کم درجے حرارت -4 ڈگری سیلسیس رِکارڈ کرنہٕ آو جوٚمہِ اوس دۄہُک زیادٕ کھۄتہٕ زیادٕ درجے حرارت 15.4 ڈگری سیلسیس تتہِ آو رٲژ ہُنٛد کم کھۄتہٕ کم درجے حرارت 5.2 ڈگری سیلسیس رِکارڈ کرنہٕ أتھۍ سۭتۍ واتناوو خبرن ہُنٛد یہِ بُلٹن انت ٲسِن اجازت آداب